اور ہر فرد چھُ صحابہ منٛز جنتی۔ ہر فرد چھُ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ چھُ بالکل ببانگے دۄہل اعلان کران کہ تمام کائناتٕکۍ اولیاء، تمام کائناتٕکۍ صلحاء تہٕ اتقیاء، تمام کائناتٕکۍ علماء صحابہ بعد ہیٚکن نہٕ حضرت معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز پایہِ مبارکس تہِ وٲتِتھ کینٛہہ۔ یہِ چھُ بالکل سون اعلان ببانگے دۄہل۔ اور یِم ونان چھِ، یہِ اوس حضرت معاویہ رضی اللہ، بد دعا کٔرِکھ حضرتو۔ یہِ چھُ تیوٗت بوٚڑ بار بہتان نبی علیہ الصلوۃ والسلامس۔ کُنہِ حدیثس منٛز چھُنہٕ کہِ سٲنۍ حبیبن کوٚر بد دعا حضرت معاویہس۔ اکھ روایت چھِ کہِ حضرتو کریاو حضرت معاویہس آلو، حضرت آیہِ نہٕ کینٛہہ۔ حضرتو فرمو، پتہٕ تِم ٲسۍ تناول فرماوان، کیٛاہ أمِس معاویہ چھَنہ یٔڈ کھسان کینٛہہ؟ یہِ چھےٚ بد دعا۔ مول ونان نیٚچوِس، بیٹا یٔڈٕے چھےٚ نہ کھسان، بیٹی یٔڈ چھے نہ کھسان، دوستا یٔڈٕے چھے نہ کھسان، ہو فلٲنی یٔڈ۔ یہِ چھُ شفقتُک کلمہٕ، یہِ چھُ محبتُک کلمہٕ، صحیح چھا کِنہٕ غلط؟ یہِ چھِ أسۍ عرفس منٛز تہٕ کٲشِرِ منٛز استعمال کران۔ یہِ چھُنہٕ کانٛہہ بد دعا کینٛہہ۔ ہاں، صراحتاً صریح چھِ خیرٕکۍ دعا کٔرمٕتۍ حضرتو، حضرت امیر معاویہ رضی اللہ عنہس۔ کیٛاہ فرموس؟ اَکہِ لٹہِ ٲسۍ سوارِ پٮ۪ٹھ حضرتس سۭتۍ، اے معاویہ، کُس حصہٕ چھُے بدنُک اَسہِ سۭتۍ؟ عرض کوٚرُن، اکھ چھُ شِکم، بیٛاکھ چھُم سیٖنہٕ۔ فرموس، اللہ تعالیٰ بٔرِن چانہِ یٔڈ تہِ چانہِ سیٖنے مُبارکس تہِ علمہٕ سۭتۍ۔ یہِ چھا بد دعا کِنہٕ خٲرُک دعا؟ حضرتو کوٚر دعا، پنٕنۍ دستِ مُبارک بُلند کٔرِتھ، اللهم علم المعاوية الكتاب والحساب وقه النار۔ اے میانہِ پروردگار، أمِس میٲنِس امیر معاویہس کٔرۍ زِ کتاب اللہُک علم عطا۔ دشمنس کریا کانٛہہ خٲرُک دعا؟ جہنمیس کریا کانٛہہ خٲرُک دعا؟ سٲنِس حبیبس اوس منافقن ہُنٛد سورُے لسٹ معلوم۔ اگر نعوذ باللہ من ذالک گڑبڑ آسہِ، حضرت معاویہ زینہ قلم، اے معاویہ، یہِ گوٚو قلم ژےٚ، وحی گژھِ اَسہِ پٮ۪ٹھ نٲزِل، اعتماد چھُم ژےٚ پٮ۪ٹھ، ژٕے لیکھکھ سٲنۍ وحی۔ کیٛاہ فرمس؟ اللهم علم المعاوية الكتاب، یا اللہ کتاب اللہُک علم دیٖزٮ۪س، والحساب، أمِس دیٖزِ حسابُک علم۔ اوے چھُ محقق فرماوان کہِ ساروی کھۄتہٕ بوٚڑ بار میتھمیٹشن چھُ اُمتس منٛز حضرت معاویہ رضی اللہ عنہ اوسمُت، ساروی کھۄتہٕ بہتریٖن حساب زانن وول۔ اور وقه النار، بیٚیہِ بچٲوزٮ۪ن سون معاویہ جہنم کہِ نارٕ نِش۔ ؤنۍ تو خۄداے سٕنٛدیو بندو، حضرتن ہٕنٛدۍ دعا، تِہنٛز آہوزٲری، تِہنٛدۍ الفاظ، تِہنٛز فریاد چھا قبوٗل کِنہٕ رد؟ ییٚلہِ قبوٗل چھُ، یہِ دعا چھا رد کِنہٕ قبوٗل؟ وقه النار، میون معاویہ بچٲوزٮ۪ن جہنم نِش، ؤنۍ تو قبوٗل چھا کِنہٕ رد چھُ؟ ؤنۍ تو حضرت چھا سٲری جنتی کِنہٕ کِہیٖنۍ نہٕ؟ سٲنِس حبیٖب سٕنٛدۍ دعا لٔگۍمٕتۍ تِمن۔ اور اَمہِ بعد بیٚیِس، اللهم اجعله هاديا ومهديا واهده به، یا اللہ ہدایت کرُس، یا اللہ ہدایت یافتہ بناوُن، یا اللہ اَمہِ ذٔریعہٕ کر أکِس خلقِ عظیٖمس ہدایت۔ یہِ گژھِ نہٕ خٲلی ہدایت یافتہٕ یوت روزُن کینٛہہ، اَمہِ ذٔریعہٕ گژھِ أکِس کثیٖر تعدادس ہدایت نصیٖب گژھُن۔ یہِ کٕم دعا دِوان؟ ترمذی منٛز چھِ حضرت نبی علیہ الصلوۃ والسلام۔ حضرت امیر معاویہ گٔے پننہِ ہمشیرس نِش، یۄس سٲنۍ موج ٲس، حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، تِمن نِش گٔے۔ بیٚنہِ تہٕ بٲیِس چھُ آسان محبت، یہِ چھُنہ آسان حض؟ حضرت امیر معاویہ تو پنُن سرِ اقدس حضرت ام حبیبہس کھۄنہِ منٛز۔ حضرت ژاے حجرے پاکس منٛز، اتہِ چھِ نظر دِوان، حضرتو چھُ پنُن کلہٕ تھوٚمُت کتہِ؟ پننہِ ہمشیرس کھۄنہِ منٛز۔ حضرت فرموس، اے ام حبیبہ، بٲیِس سۭتۍ چھُے محبت، یعنی یہِ چھُ محبتٕچ علامت، ژےٚ چھُیا بٲیِس سۭتۍ محبت؟ عرض کوٚرُن، کۄس بیٚنہِ آسہِ ییٚمِس نہٕ محبت آسہِ پننِس برادرس سۭتۍ؟ فرموس، امہِ حبیبہ، یورُک بوز، ژٕے یوت چھکھ نہٕ أمِس سۭتۍ محبت کران کینٛہہ۔ کمن سۭتۍ؟ أمِس سۭتۍ چھُے خۄداے تہِ محبت کران، خۄداے سُنٛد نبی تہِ محبت کران۔ کمن سۭتۍ؟ حضرت امیر معاویہ رضی اللہ عنہ۔ کھوٗلِو البدایہ والنہایہ۔ صحابہ کرامن اقوال کٔرۍ ابن کثیرن جمع حضرت امیر معاویہس متعلق۔ حضرت علی کیٛاہ فرماوان، حضرت حسین کیٛاہ فرماوان، برگزیدہ بٔڑۍ کبیر صحابہ کیٛاہ فرمان حضرت امیر معاویہس متعلق۔ کیٛاہ تِہنٛز گوٲہی چھِنہ سٲنِس حقس منٛز حجت تھاوان کینٛہہ؟ بہرحال، مےٚ کوٚر اوے عرض کہِ بس اکھ عقیٖد چھُ اَسہِ صحابن متعلق، سُہ گوٚو ہر فرد صحابہ منٛز چھُ سُہ اعلیٰ چھےٚ یا درجات چھِ الگ، تَتھ چھِنہٕ أسۍ اِنکار کران کینٛہہ۔ البتہ أسۍ چھِ ہر صحابیَس متعلق جنتی آسنُک عقیٖد تھاوان۔